السلام عليكم ورحمة الله وبركاته. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، الصلاة والسلام على رسوله الأمين وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين وبعد. أش زاد أكاديمي بارام الله كي وسط توي بروح كان يي پیغام تھاوا كي وينزداي تو سنڈے مسجد جامع أهل دهيس محمدية صلى الله عليه وسلم كان اسپورا بارام الله اس اندر آفتر مغرب صلاة چھ عربی کلاسن ہند انعقاد گسان یمک تو پوسٹر وچمت تہ آسو سوشل میڈیا اس پہ تو سانہ طرف یہ گزارش یم اس کانس پورہ ست مختلف علاقہ جات چھ دہلی نا وغیرہ قریب قریب یم علاقہ جات چھ اگر ات پہ یم طلبا چھ یم عربی زبان پڑھنے شوقین چھ یسان چھ کہ اس ہچو قران کریم زبان وغیرہ اگر تُہۍ یژھِو یِمَن کلاسَن اندر جوین گژھُن تُہۍ ہیٚکِو یِنہٕ وٲلِس یُس زَن بیٛاکھ کلاس آسہِ اَسہِ اِنشاء اللہ تعالیٰ سَنڈے آفٹر مغرب صلاح تُہۍ کٔرِو جوین یِمَن کلاسَن اندر. ہاں وۄنۍ اگر کانٛہہ فرد آسہِ سُہ یُس واریاہ دوٗر آسہِ سُہ ہیٚکہِ نہٕ جوین کٔرِتھ کینٛہہ اور تِمَن خٲطرٕ چھِ اَسہِ اِنشاء اللہ تعالیٰ روزِ آن لاین تِمَن خٲطرٕ یُس اَسہِ آفِشَل یوٗٹیوٗب چَنَل چھِ زاد اکیڈمی بارہمولہ تَتھ پٮ۪ٹھ کھَسَن اَمِکۍ لیکچٲرٕس یِم یُس یہِ عربی زبان یُس پَرناوو ییٚتہِ اَتھ خٲطرٕ یُس کِتاب مُنتخب چھِ کٔرمٕژ القراءت الواضحة اَمِکۍ لیکچَر گژھن تَتھ منٛز اَپلوڈ اِنشاء اللہ تعالیٰ. یِم طلبا یا طالبات دوٗر دوٗر علاقَن اَندَر یَژھان چھِ اِستِفادہ حٲصِل کَرُن تِم کٔرِن تیٚلہِ سَبسکرٛایب سُہ چَنَل زاد اکیڈمی بارہمولہ یا ایف بی یَس پٮ۪ٹھ تہِ چھِ پیج یا اِنسٹاگرٛامَس پٮ۪ٹھ تہِ چھِ پیج اَسہِ چَلان تہٕ تَپٲرۍ کٔرِن جویِن یا یِم زَن سٲنۍ نمبرات وغیرہ چھِ تہٕ تِمَن سۭتۍ کٔرِن جوین تاکہِ اگر تِم تہِ یَژھن اَتھ کورسَس اَندَر دٲخٕل گژھٕنۍ اور پَتہٕ ہٮ۪کو أسۍ باضٲبطہٕ طور تِمَن تہِ اِمتِحان وغیرہ یِم زَن پَتہٕ یعنی وقتاً فوقتاً اَتھ اِمتِحان وغیرہ گژھن تِم ہٮ۪کَن تَتھ منٛز پَتہٕ شموٗلیت حٲصِل کٔرِتھ اور اِنشاء اللہ تعالیٰ یہِ کورس مُکمل گژھنہٕ پَتہٕ کَرو أسۍ کوٗشِش کہِ تۄہہِ دِمو اَمِچ سَنَد تہِ یہِ کِتاب یِم زَن یِم کِتاب مُکمل کَرنہٕ پَتہٕ اِنشاء اللہ تعالیٰ تۄہہِ تام واتنو اَمِچ سَنَد تہِ اور سانہِ طرفہٕ چھِ یہِ اَکہِ پھِرِ بیٚیہِ گُزٲرِش کہِ یِم یَژھان چھِ عربی زبان ہیٚچھِنۍ آسان اسلوٗبَس اَندَر آسان اسلوٗبَس اَندَر تہٕ تِمَن خٲطرٕ چھِ وٕنکیٚنَس یہِ بہتریٖن اَکھ یہِ حظ موقع اَکھ سُنہرا موقع اَکھ تہٕ تِمَن چھِ أسۍ ویلکَم کَران تِم یِن یَتھ جامع اہل حدیث مسجد محمدیہ صلی اللہ علیہ وسلمَن یہِ یور کلاس اٮ۪ٹٮ۪نٛڈ کَرنہٕ خٲطرٕ یا یِم نہٕ ہٮ۪کَن کٔرِتھ کِہیٖنۍ تِم کٔرِن آن لاین اَسہِ سۭتۍ رٲبطہٕ. بارک اللہ فیٖکُم. السلام علیکُم ورحمۃ اللہ وبرکاتہ.